یاد گرس مز دوان آشنا یہ نی دم مر اس تات گرس مز برکت تو دوستو یہ کیو تے وشت یہ مولانا انوار شاہ رحمت اللہ علیہ سن مکان تو اسو اس اندر کون یہ چنا کہیں خدا سو کرن تے میں جنت الفردوس اتا جنتس مز کینس اعلی مقام اتا یہ ایک انسان اس میں جوش کے من جائیں چس روزان روزان تو امن ماش اس مکان چیز سو گمڑ گمڑ وغیرہ انوار صاحب اس کیا وتی تو باب تھر مولانا انوار شاہ کشمیری رحمت اللہ علیہ یوش تم سوتی باب تھر چپل کڑ وزیتی یس مولانا انوار شاہ رحمت اللہ علیہ تم سن موج تیت دفن مول تہ پن مولانا انور صوب دفن دیوبند سندر السلام علیکم یا اہل دار قوم المؤمنین اللهم اغفر لعبدک ما ہے گائز السلام علیکم ورحمۃ اللہ آئی ہوپ کہ جگر مین آسن سلم ٹھیک مے سچ چوگنس گوہر بھائی گوہر بھائی آز کوت گسو اس آز گسو اس وادی لولاب لولاب ویلی مز کا جائے گسو اس لولا ویلی من مطلب گڈ ون بہ اخت لولا ویلی من بڑ بار ہستی اکس ہستی ہن گھر تت یس ونان مولانا انوار شاہ کشمیری رحمت اللہ علیہ صاحب تو اس گو تور تہد مکان تہ ہو ونکس اس لولا ویلی ہندس گیٹس پہ آپ دیکھ سکتے ہو یت پہ گسان لولا ویلی سٹارٹ لولا ویلی واریا بڑ گوہر بھائی نیروا اس تیل نیرو چلو بھائی نکلتے ہیں یہاں سے اگر تھی آز میون ولاگ فیس بک پیجس پہ وشان فیس بک پیج کرزو ضرور فالو اگر یوٹیوب چینل پہ نا وشان یوٹیوب چینل تک کرزو سبسکرائب تاکہ تھی روزو مین سوشل میڈیا فیملی سے جڑت تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ یت پہ چلا بہ پانے بائک سپلینڈر تو بھائی لوگ فی الحال اس بروکن پکان بس لولا ویلی نا جنت ہے یار جنت اس لولا بک اس کرزو کمنٹ بیس کرزو بھائی سن پیج فالو یہ چھس نہ صرف لولا والین کہیں ونان بھس یہ سارے ونان میون ویڈیو بنکس وشان فی الحال پکان بائک چھس بہ ونکس پانے چلان اکہ اچھس بہ بائک چلان بیس مے فون روٹمت یت پہ اٹھ کلو میٹر تر چھ ورنوائے ونان تر جائے تہ اس کوتاہ ٹائم لگ تقریباً لگ اس پہ اوڑ گھنٹہ کن کمائے دہ وہ منٹ چلو بھائی یت پہ لگ اس کمائے ٹائم تور تین دہ وہ منٹ تھی سب سمکھے اس یہ تہ لگو نا تیوت ٹائم تور تین کھین ست اٹھ کلو میٹر نیرو اس برو کن تھی روزو اس جڑت یپ زیادہ لکڑیو مکان آپ دیکھ سکتے ہو گائز تو ہمارے ساتھ سلیم بھائی بھی جڑ چکا ہے سلیم بھائی ٹھیک ہے ونان شا ٹھیک پائے ہاں یہ گو امس سوری پائے کپ روزان کیا یہ مکان یہ کس اچھا یہ تو دوستو یہ ہوں تھی وشت یہ مولانا انوار شاہ رحمت اللہ علیہ سن مکان تو اچو اس اندر کن یہ چھ کہیں چلو بھائی یہاں پر پورا نا اندھیرا ہے بھائی یہ کوئی رکھ بھائی کہاں سے بھائی ماشاء اللہ یہ مولانا انور شاہ کشمیری رحمت اللہ علیہ تم سن مکان آپ دیکھ سکتے ہو گائز یہ آسان بوئے آز کا خدا صوب کریں تمہیں جنت الفردوس عطا جنتس من کرنس اعلیٰ مقام عطا یہ گو دمر یعنی دان یت گرس مز دان آس نا یعنی دمر اس تات گرس مز برکت سلیم بھائی یہ ون ٹو مے ٹو شک لولا گوئی سو شکا یور زامت بہ بیتا فرسٹ ٹائم فرسٹ ٹائم آؤ ژٕ می سۭتۍ اچھا یتھ بارس منٛز چھی نہٕ ژےٚ زیادٕ نالیج کینٛہہ مگر اوسمُت چھُ سُہ واریاہ نیک نفر بوٚڑ سکالر اسلامک سکالر مولانا انور شاہ رحمت اللہ علیہ یِمن گرن منٛز شال گژھِ سکوٗن یہِ چھُ مولانا انور شاہ رحمت اللہ علیہ تٔمۍ سُنٛدُے مکان یُس زن بوٚڑ بار اسلامک سکالر اوس ڈسٹرک کۄپوارِیُک لولاب ایریا ہس منٛز یُس روزان اوس ژٕ کیاہ چھُکھ ونان جِگر بہٕ چھُس ونان مطلب یِم بُزرگ یِہنٛدِ سۭتۍ ہسا شوق کٔشیٖر ہُنٛد شوق اگر وٕنکیٚنس کٔشیٖر چھِ بٔچِتھ سُہ چھِ یِہنٛدِس تور یہِ نتہٕ چھِ اَسہِ کۭتیاہ گۄناہ کَران چھِنا یہِ اگر اَسہِ حِساب کَرو تَمہِ حِساب گژھن ہیٚرِ کَنۍ آسٕنۍ بِلکُل مگر خۄدا صٲب چھِ وۄنۍ اَمنٕے کُن گژھان دۄہ دۄہ کَڑان اللہ تعالیٰ کٔرِنۍ یِمَن مغفرت اللہ تعالیٰ کٔرِنۍ جنت نیک اِنسان ٲسۍ مےٚ ژٕ وٕچھ کِمَن جایَن چھِ أسۍ روزان تہٕ یِمَن منٛز چھُس نہٕ کانٛہہ چیٖز سُہ گُمَنٛڈ گُمَنٛڈ وغیرہ أسۍ چھِ ہو أسۍ چھِ یہِ تُہۍ وٕچھِو پَتہٕ چھِ أزِکۍ لوٗکھ کَران گُمَنٛڈ مکان ہمارے پاس کُچھ سروین چھِ میژِ منٛز وَسُن آخر ہم سب کو مِٹی مے جانا ہے تَتہِ یی نہٕ اَسہِ پرٛژھنہٕ کینٛہہ تۄہہِ اوسوا سِمٹو مکان تۄہہِ اوسوا میژِو مکان میژِ منٛز چھُ وَسُن ییٚتہِ آسہِ نہٕ امیٖرَن ہاے فاے میژ غریٖبَن آسہِ لو میژ سب کو ایک ہی مِٹی مے جانا ہے تو یہ مکان آپ نے دیکھا کتنا پیارا سا مکان ہے ان گھروں میں نا بہت سکون ہے اللہ قسم پانی تیری چشموں کا تڑپتا ہوا سیما ہیٚکِو تُہۍ وٕچھِتھ یہِ چھِ تٔمۍ سٕنٛدِ ناوُک اَکھ چشمہ یعنی ناگ اَتھ چھا زٮ۪وان اَندَر کِنۍ آب اَتھ چھِ اَندَر کِنۍ آب زٮ۪وان ترٛیش چھِ واریاہ ٹھنٛڈ
زبردست چھنہٕ حظ برابر یہِ چھُ باسان سیوٚد فرجس منٛز ٲسمٕژ تریش عیٖز تورٕنۍ چھِ یہِ ناگ بولتے ہے سُہ کشمیٖری مےٚ اردوٗ پٲٹھۍ ہے سُنان چشما آیا سمجھ شےٚ بٲے بارٮ۪ن چھِ ٲسۍ مٕتۍ تِم زیوٗٹھ اوس مطلب یاسیٖن صٲب یاسیٖن صٲب سُہ چھُ لاول دِ فوت گوٚمُت تَتھ پَتہٕ گٔیو حضرت علامہ انور شاہی کشمیٖری تَتھ پَتہٕ گٔیو عبداللہ شاہ تَتھ پَتہٕ گٔیو سُلیمان شاہ تَتھ پَتہٕ گٔیو میون فادر نِظام الدیٖن شاہ تَتھ پَتہٕ اوس بیٛاکھ پِتٕر اَسہِ تَس اوس ناو صوف اللہ شاہ مولوی صوف اللہ شاہ انور صٲبَس کیٛاہ وٲتِو تُہۍ بابتھر مولانا انور شاہ کشمیٖری رحمت اللہ علیہ یُس چھُ تٔمِس واتہِ بابتھر ییٚتہِ کُس تٔمۍ سُنٛد والِد چھُ ییٚتہِ دَفن قِبلہٕ گاہ میٖنٕز مٲلۍ سُنٛد ناو معظب شاہ عزب شاہ معظب شاہ ماشاء اللہ سُہ چھُ ییٚتی دَفن انور شاہ کشمیٖری سُہ کَتہِ چھُ دَفن دَفن دیوبند دیوبند سُہ چھُ برونٛہہ پٮ۪ٹھٕے اوسمُت ییٚتی روزان یُس ییٚمِس یہِ گرٕ چھُ امہِ برونٛہہ چھُ اوسمُت سُہ کِنہٕ سُہ چھُ آمُت پَتہٕ آمُت چھُ یور حظ برونٛہہ بُنیدی ٲسۍ بُنیدی ٲسۍ بغدادٕکۍ سون بٕڈبَب تُہُنٛد بٕڈبَب اوس بغدادُک روزان وول پَتہٕ آمٕتۍ چھِ تَتہِ پٮ۪ٹھ درٛو وَنان تَتھ لوت مطلب پاکِستان منٛز چھِ اَسہِ وٕچھِنۍ تَتہِ پَتہٕ آیہِ حضرت تَتھ وَنان مَڑہوم کُپوارِ اَپور سُہ اَکھ جاے لٔدٕروان سایڈَس آ لٔدٕروان سایڈَس تَتہِ اوکُن آو حضرت پَتہٕ وَنان تَتھ جایہِ دۄدوان کۄپوٲرِ سۭتۍ روٗدۍ تَتہِ تَتہِ کوٚر تٔمۍ رِشتہٕ یہِ سٲنۍ نانۍ علامہ اقبال وَنان دَپان اگر ہَسا یہِ وقتہٕ مذہبَس ژھانٛٹھ گوٚو اگر ہَسا انور شاہی کشمیٖری آسہِ ہے تہٕ ژور گژھن نہٕ کینٛہہ اَکَے روزِ ہے مذہب چَپٕل کَڑو حظ أتی چلو ٹھیٖک یہِ سوگ یور توتہِ یُس مولانا انور شاہ رحمت اللہ علیہ چھِ تٔمۍ سٕنٛز مٲج تہِ چھِ ییٚتی دَفن مول تہِ خانٛدارٮ۪ن تہِ خانٛدارٮ۪ن نہٕ کیٚنٛہہ تِم چھِ یَتھ جایہِ دَفن کُس چھُ پانہٕ اَتھ منٛز دَفن اچھا اچھا پانہٕ چھُ مولانا انور صٲب دَفن دیوبندس اندر حظ السلام علیکُم یا اہل دار قومِل مومنین اللهم اغفر عبدک مدفون حاجہ القبور كلهم اجمعين خير كبير من خاص الخاص جناب حضرت مولانا معظم شاہ صاحب و اولاد حضرت مولانا معظم صاحب اجمعين كلهم اجمعين صغير كبير معلومين وغيرهم اوصل منا بلغ ثوابها ثواب سوره الفاتحه ملك الاخلاص محمد ولا اله الا الله ولا ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال محمد اللهم اغفر لهم وارحمهم وتجاوز عن سيئاتهم وارفع درجاتهم جنات الفردوس.